Setinuma Sirinagra Sandar, old age home calling. Essa outra ushum nemon varian jayan. Ya seti alkafas yemen kenas yas banamus yemo chairman. Time dop otra kamikal ken ju time bayan, dobin meshtari khot shok Sirinagra Sandar, baba navat old age home. Ya ses bozan yemes Europas mas. Yemes Amerikas mas. Time kaz won, shun temis khata. Zimdar chais. Yene time wush कि श्रीनगरस अंदर नौजवान पन्नस मालिस माजि दिवान वाति पेट चपन कोर से चोक ये वुछन तय नेचू छु मालिस कातल करा नेचू छु माजि कातल करा नेचू छु जोरु का गुलाम बनान सु छु बड मालिस माजि त्रावान अति सु छु जनानी पत चलान बड मालिस माजि त्रावान अति अलग तम दब दप नस ये छ ओल्ड एज होम जरूरत ये छ बोजान ये छ यूरोपस मज छ अमेरिकास मज और वह ये खुले वाहन जाए दपा त्रवक तथा बुनियाद पे बुढ़ मोल मोज आज ग पत् आम गरस मवान कह पत् आम इत पचान तवान क्रैचस मज कमा तदी नुदान जैसा बोगे वैसा काटोगे आज सनिस मालिस माज ये फिक्र तमें यह फुर्सत सू दी पन्नस बचस सो मोज दुद सो तमिस क्रैचस मज त्रावान चाइल्ड होमस मज त्रावान ये यह बच पगह ची वो वाति और हास वोत शीत वो अमिस मोल यह त्रेस ओल्ड एज होमस मे दे मे कोरत लकटि बह कर ये बुजर्ग मौजूद ये लकटि शूर ग दर आज सानी माज चट सदी बचस दुद واشهد ان محمدا عبده ورسوله اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما اما بعد فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه واله وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله تبارك وتعالى بعد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ومن اياته ان خلق لكم من انفسكم ازواجا لتسكنوا اليها وجعل بينكم موده ورحمه ان في ذلك لآيات لقوم يتفكرون وقال النبي عليه الصلاه والسلام كما رواه امام مسلم رحمه الله عن عبد الله بن عمرو بن العاص رضي الله تعالى عنه الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة وقال النبي عليه الصلاه والسلام كما رواه عبد الله بن مسعود رضي الله تعالى عنه يا معشر الشباب من استطاع منكم الباءة فليتزوج فإنه أجد للبصر وأحسن للفرج ومن لم يستطع فعليه بالصوم فإنه له وجاء وقال عليه الصلاة والسلام تزوج الودود الولود فإني مقاصر بكم الأمم وقال عليه الصلاة والسلام النكاح من سنتي اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا اللهم استر عوراتنا وآمن روعاتنا اللهم لا تسلط علينا بذنوبنا من لا يخافك فينا ولا يرحمنا
ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين اللهم احسن عاقبتنا في الامور كلها واجرنا من خزي الدنيا وعذاب الاخره ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم اما بعد میں نے بزرگوں نوجوان دوستو اللہ تعالیٰ سن بے شمار تعریف شکر تو سنا یم رب العالمین اسہ ونکس یت پنس گرس اندر مسجد پاکس اندر اکس مختصر تو مگر اکس بابرکت مجلس اندر کر جمع یہ مختصر مجلس کینچن منٹن ہز مگر یاد گھس تو بحثیت مسلمان اس پتہ یمہ خاندر یا رشت لب لباب یہ مجلس یہ مجلس سو مجلس اس حرامس بنان حلال یہ مجلس سو مجلس اس ناجائز بنان جائز بلکہ ون با یہ جائز تو حلال یوت بنان کی بنان ات عبادت کیاز اسلام اس سون دین یہ کمپلیٹ وے آف لائف یہ مکمل نظام زندگی اس چائے مسجد شریف اس پتہ یہ عبادت جائے اس توے دچھن کھر ثانن یل مسجد مز نیرو اس کڑو کھوور کھر یہ عبادت جائے چھٹی اگر اس لیٹرین مز آسو اس ثانو گڑ کھوور کھر بیت الخلاس مز یل اور نیرو اس کڑو دچھن کھر اگر اس کنس دپو ات بیت الخلاس مز کیا چھ کھوور کھر ثانن تو اور یون کیا چھ کڑن دچھن کھر سو دپی چھ سنت کیا دپہ دپ نا دپہ چھ سنت گو مسجد من اچن تو نیرن یوت چھ سنت کی اس بیت الخلاس اچن تو نیرن تو سنت اس شنگن دش لری سنت اس تریش چن دشن ات سنت اس بوٹ لاگن گڈ دچھن کھور تو ات ونو سنت کڑن کھوور کھور کیاز یہ سنت ریشہ چھ کنگو والن یا مستہ کنگو والن سنت چھ گڈ دچھن کن والن نٲیدس نش گژھو مس کاسنہِ اتیتھ تہِ کران رہبری تہِ رہنمٲیی حضرت رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ عمرہ کوٚر تِمو حجت الوداع ییٚلہِ تِمو کوٚر حجت الوداعس نِش ییٚلہِ تِم حلاقس نِش یعنی نٲیدس نِش گٔے مس پنُن وویہِ مُبارک یعنی حلق کرنہٕ خٲطرٕ سرِ مُبارکس تمہِ ساتہٕ چھُ آسان مس کاسُن وٲجِب اکھ گوٚو عام حالاتن منٛز چھِ أسۍ مس کاسان ضروٗرت مُطابق مگر ییٚلہِ عمرہ یا حج کرو تمہِ پتہٕ چھُ آسان مس کاسُن وٲجِب یعنی یہِ ہیٚکہِ نہٕ پنٕنۍ پَلو واپس لٲگتھٕے تیٖتِس کالس ییٖتِس کالس نہٕ گۄڈٕ مس کاسہِ یِم أمۍ پَلو چھِ آسان میٖقاتس پٮ۪ٹھ وٲتِتھ کٔڑمٕتۍ تِم چھِنہٕ أمِس تِم پَلو تیٖتِس کالس لاگٕنۍ ییٖتِس کالس نہٕ گۄڈٕ مس کاسہِ اگر أمۍ گۄڈٕ احرام کھول پتہٕ کوسُن مس أمِس کھوٚت جُرمانہٕ أمِس چھُ کفارٕ دیُن گوٚو أمِس چھُ گۄڈٕ احرامسٕے منٛز مس کاسُن اَدٕ چھُ أمِس پنٕنۍ پَلو واپس لاگٕنۍ گوٚو سُہ مس کاسُن چھُ وٲجِب ییٚلہِ ساتن یِم حلق کرنہٕ خٲطرٕ گٔے رسول رحمت صلی اللہ علیہ وسلم أمِس فرمو گۄڈٕ پکنٲیزِ کھوٗر دٔچھِنۍ کِنۍ گوٚو اتیتھ تہِ چھِ سانہِ خٲطرٕ سنت یہِ چھُس مےٚ ونان أسۍ چھِ شۄنٛگان شامس دٔچھ لرِ یہِ چھُنہٕ اسہِ میڈکل ساینس ونان کینٛہہ میڈکل ساینس دپان ہے یہِ چھُ بڑٕ جان طٔریٖقہٕ اگر تُہۍ میڈکل ڈاکٹرس گٔژھِو دپان دٔچھِنۍ لرِ شۄنٛگُن چھُ بہتر کیازِ ہاٹ چھُ کھووٕرۍ کِنٮ۪تھ یہِ کرِ موٗمینٹ برابر مگر أسۍ چھِنہٕ اَمہِ موٗجوٗب شۄنٛگان دٔچھ لرِ یہِ ووٚن اَسہِ کٲنٛسہِ میڈِکل ڈاکٹرن أسۍ چھِ شۄنٛگان اَمہِ موٗجوٗب یہِ ہسا چھُ نبی سُنٛد گوٚو یُس زَن ذاتہِ مُقدس حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ تِہنٛدۍ عادات اگر أسۍ اپناوو تیٚلہِ چھِ آٹومیٹِکلی سٲنۍ سٲرٕے زندگی بنان عبادت سلام اس پر کہِ جن کی جو عادت ہے عبادت ہے سلام اس پر کہِ جن کی جو عادت ہے عبادت ہے نتہٕ چھُ قرآنِ مجیٖدس اندر رۄب فرماوان سورہ زاریاتس اندر وما خلقت الجن والانس الا ليعبدون رۄب فرماوان مےٚ کٔرۍ جن تہٕ انسان پٲدٕ پننہِ عبادت خٲطرٕ بظٲہر چھِنہٕ أسۍ ژۄوہن گٲنٛٹن کران عبادت کِہیٖنۍ یہِ آیے کریٖم چھُ بظٲہر پرٛیکٹِکل سانہِ زندگی سۭتۍ گژھان کنٹراڈِک
اتھ تعارض گژھان اتھ اختلاف گژھان خدا صاحب چھ ونان مے کریو تہ صرف پد کمہ خاطر عبادت خاطر أس دپان خدا صاحبس أس کتہ ہیکو زندہ روزت أس اگر نہ نندر شین ستن گنٹن کرو اگر نہ أس اٹھن گنٹن آرام کرو اگر نہ أس زینو جکھو أس کتہ کرو ژوہن گنٹن عبادت یل زن اللہ تعالیٰ چھ ونان قرآن مجیدس اندر نعوذ باللہ قرآن مجید مچ اپز کتاب یہ رب سند کلام رب ونان مے کریو تہ صرف پد پنہ عبادت خاطر بظاہر چھ کنٹراڈی گژھان یہ آیہ کریم سانہ زندگی ست مگر امیک جواب چھ یہ میانہ بزرگو بظاہر اگر أس پنہ زندگی من صرف اٹھ گنٹ کڑو ژوہن گنٹن مز نندر ہند اٹھ گنٹ آرام اٹھ گنٹ گو شیٹھ وہر انسان آس شیٹھ ورس انسانس چھ وہ وری آسان گزریمت نندر مز وہ وری شیٹھ ورس انسانس یل أس اک بٹہ ترے کڑو ات ون تھرڈ کڑو ات یل ژوہن گنٹن مز اٹھے گنٹ کڑو گو اگر زیادہ کان عبادت آس کران خدا سنز یا زیادہ کھت زیادہ گنٹ زو گنٹ ژوہن گنٹن مز کران زوتوہن گنٹن کت چھ خدا سنز عبادت کران یل زن اللہ تعالیٰ چھ ونان مے کریو تہ صرف پد پنہ عبادت خاطر امیک جواب چھ یہ میانہ بزرگو کہ اگر أس پن زندگی گزارو من المہدی الی اللحد زینہ پیٹھ مرنس تامت تھی طریقس پیٹھ اس طریقہ ہو ٹھٹھ نبی صلی اللہ علیہ وآلہ وسلم تیل چھ آٹومیٹکلی سن ساری زندگی بنا عبادت یہ مختصر کرن عرض کہ یت مجلس اندر اس بہت چھ میانہ بزرگو یہ سو مجلس یت مز اس یہ کام اللہ تعالیٰ کر رحم اللہ تعالیٰ کر اس پہ رحم اگر زن انہور آسن امس کیا اسلام سزا تھومت امس چھ ہاتھ دور دین اگر زن خاندر کورمت یہ جرم کر یہ صفائی ہستی پہ مٹاون یہ کام چھ بنان یت مجلس مز کیا حض حلال تو جائز ون نہ مے ون عبادت فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم حتی لقمت تجلو فی امراتک یمس کور کن وچن وس حرام امس پتہ میونڈ آ پراون فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم چھ عبادت یت پٹ نماز چھ عبادت توے کور نہ مے عرض سون اسلام چھ مکمل ضابطہ حیات یہ چھ پنہ گھر واجنہ میونڈ آ پراونس تہ ونان یہ چھ عبادت حتی لقمت حضرت سعد بن ابی وقاص فرمو نبی صلی اللہ علیہ وسلم فرمو سا سعد تہجدس ونان ساری عبادت عمرہ تو حج کر کان یہ گئی عبادت خیرات صدقات کر نماز پھر ات ساری ونان یہ عبادت مگر امیک اصل مغز ہیچنان فرماوان حتی لقمت تجلو فی امراتک یم سات پنہ گھر واجن چھ محبت سان میونڈ اپراوان یہ بھی عبادت ہے گو اسلام چھ مکمل ضابطہ حیات یہ چھ نکاح تہ ونان ان نکاح من سنتی پورنہ حدیث مبارک اس تہ مولوی صاحب خطبہ نکاح پارے سہ چھ عموماً یہ حدیث مبارک پران ہے نکاح کرن چھ نبی سن سنت صلی اللہ علیہ وسلم چھا ٹھیک فرموک یہ چھ میون تہ وچھو غیر مسلمن تہ مسلمانن چھ یہ فرق یم عیسائی چھ تمن مز چھ راہب ونان تمس پادری ونان تمس یس نہ نکاح کر تمن مز چھ نہ نکاح کورمت پادری ہیکان بنت ازکس اصطلاحس مز قرآن سنتس مز اس تمس ونان راہب امی ذکر چھ قرآن مجیدس اندر تہ اتخذوا احبارہم و رہبانہم اربابا من دون اللہ اس کیا فرمو نبی رحمت صلی اللہ علیہ وسلم فرموک لا رہبانیت فی الاسلام اسلام میں رہبانیت کے لیے کوئی جگہ نہیں عیسائی چھ دپان اس خاندر کر یہ خدائس نش دوران بتار تو مے کاشر پٹ فکر یعنی یہ گو خدائس نش دور توے اس تمن مز پادر بنہ راہب بنہ تمس گژھ نہ نکاح آسن کہین یم رسم رسومات بد سائے اس مسلمانن مز مے گژھ معافی دن اوت روز بہ اکس جائے بوزان تت چھ زیارت اک یم نہ تھائے مز چھ تت تہ چھ تمو شرط تھومت ات سا ہیکس زیوٹھ بنت سہ یم سن نکاح آس نبی کیا فرمو لا رہبانیت فی الاسلام تم چھ ونان یس نکاح کر یہ بنیو سیکنڈ ریٹ سٹیزن یہ دوسرے درجے کا شہری بن گیا کیاز امس گو جھنجٹ نل امس چھ وہ خاندارن پالن پہ چھ خاندارن ہند خاطر مرد زیادہ پہمت زینان یہ کتہ سوٹ چھ پانس لاگان تہ چھو پانس پتھے یہ کتہ قربان پانس انان مگر اس سانین یمن حض مستوراتن عادت یل کن جائیں گھن گھن اخ سوٹ لگت یل پہ بی پھر گھن
نہ حظ اسہ گژھہ بدل آسن اسہ یہ نہ مے تور نمت یہ سوٗز گوٚو ییٚلہِ مرد چھُ زینان جکھان یہِ چھُ زیادٕ پہمت خوٗن پسیٖنا کران کہنٛدِ خٲطرٕ کُنُے عیال خٲطرٕ عیسٲے چھِ ونان ییٚلہِ أمِس عیال گوٚو اگادِ امہِ پتہٕ چھُ یہِ خۄدایس نِش دوٗران یہِ چھُنہٕ خۄداے سٕنٛز عبادت ہٮ۪کان کٔرِتھ زیادٕ کِہیٖنۍ لہذا یہِ ہسا گوٚو خۄدایس نِش دوٗر تَوَے چھِ تِم راہِب وَنان تٔمِس یُس گۄفتہٕ گار رَٹہِ یُس دُنیا ترایہِ تٔمِس چھِ نان تہِ راہِب تَمے منٛز درٛاو رحبٲنیت تہٕ نبیَن کیاہ فرمو لا رحبٲنیت فِل اسلام اسلامس منٛز چھنہٕ رحبٲنیت کِہیٖنۍ مےٚ گژھِ معٲفی دِنۍ اَسہِ چھِ تھٲیمٕتۍ بُزرگن کُن تہِ کینٛہہ چیٖز لٲگِتھ بہٕ اوسُس اوترے پران یہِ حظ یہِ کُنیاتہِ شیخ العالم رحمت اللہ علیہ پیج نمبر 409 کلچرل اکیڈمی چھُ چھوپمُت شاید پیج نمبر 409 پٮ۪ٹھ چھُس بہٕ پران شیخ نوٗر دیٖن ولی رحمت اللہ علیہ چھُ ونان نصر بابس دپان جس دپان چھُس نصر بابہٕ جنگل کھسُن گٔیم خٲمی اوس تۄہہِ سمجھ گوٚو تِم تہِ چھِ کران اعتراف کہِ عیال پالُن عیالس سۭتۍ روزُن یہِ تہِ چھِ عبادت اَسہِ نصر بابہٕ جنگل کھسُن گٔیم خٲمی مےٚ دوٚپ یہِ چھِ بٔڑ عبادت وٕچھتہٕ یہِ ٲس بٔڑ بدنٲمی سر ٲس کرٕنۍ کُنی کانٛہہ گوٚو نبیَن فرمو لا رحبانیت فِل اسلام اسلامس منٛز چھنہٕ رحبٲنیت گوٚو وۄنۍ نِمہٕ بہٕ اسلام وٕچھو بالکُل چھِ اپوزِٹ تِم چھِ دَپان ییٚمۍ نِکاح کوٚر یہِ دوٗریو کٔمِس نِش خۄدایس نِش نبی فرماوان صلی اللہ علیہ وسلم ییٚلہِ مُسلمان مرد چھُ نِکاح کران فقط دِستقمل ایمان تب اس کا ایمان مُکمل ہوتا ہے اوٚتام چھُ آسان نٮ۪ماز گُزار تہِ چھُ پرہیزگار تہِ چھُ تہجُد تہِ چھُ پران حج تہِ چھُنہٕ کوٚرمُت عمرہ تہِ چھُ کوٚرمُت مگر بے نِکاح چھُ فرماوان نبی رحمت صلی اللہ علیہ وسلم وٕنۍ چھُس بہٕ چھُس ایمانٕچ کتھ کران وٕنۍ چھُس ایمان کیاہ نامُکمل اللہ تعالیٰ چھِنہٕ بے ایمان وَنوس نہٕ البتہ دَپو ایمان چھُس وٕنہِ کمزور فرموکھ ییٚلہِ یہِ نِکاح چھُ کران فقط دِستقمل ایمان تب اس کا ایمان مُکمل ہوتا ہے گوٚو اَسہِ چھُ نِکاح کرنہٕ سۭتۍ ایمان کیٛاہ حظ مُکمل گژھان یہِ چھُ ایمان بڑان بہٕ وَنہٕ تۄہہِ دُنیٲوی طور چھِ حظ أمِس معاشرس اندر سماجس اندر نِکاح کرن وٲلِس مرتبہٕ بڑان کِنہٕ کم گژھان أمِس چھُ بڑان أمِس چھُ عیال پالنہٕ سۭتۍ گرٕ واجنہِ ہِنٛدِ خٲطرٕ زیننہٕ سۭتۍ امہِ سۭتۍ چھُ أمِس اتھ تہِ ثواب مِلان تُہۍ تھٲیِو مےٚ کُن زَن أمِس چھُ اتھ ثواب مِلان أمِس چھُ مِلان اتھ ثواب کتھ حظ یُس یہِ پننہِ عیالہٕ خٲطرٕ زینان چھُ جکھان چھُ محنت چھُ کران اتھ چھُ أمِس مِلان کیاہ حظ أمِس چھُ اتھ مِلان ثواب گوٚو دُنیٲوی طور وٕچھو تُہۍ ییٚلہِ کانٛہہ نِکاح کرِ نہ أمِس چھُ معاشرس اندر اکھ گوٚو ایمان ایمانٕچ کٔر مےٚ کتھ مگر ظٲہری طور تہِ چھُ أمِس کیاہ حظ أمِس چھُ عزت ہُران تۄہہِ وٕچھِو یُس خاندرٕ وَرٲے چھُ آسان أمِس چھُ وٕچھان لونڈٕ نظرِ چھُس نہ ییٚلہِ أمِس خاندر چھِ کران أمِس چھُ عزت ہُران وٕچھِو تُہۍ اَسہِ چھِ بدقٕسمٔتی اکھ مےٚ کُن تھٲیتو ذہن کینٛژن مِنٹن أسۍ چھِ تھوڑا شاید ذہن گژھان اورٕ یور أسۍ چھِ عام طور دَپان نِکاح وٕچھ حظ قۄرانِ مجیٖدُک آیہِ کٔریٖم یُس أسۍ پران چھِ یَتھ مُتعلِق اللہ تعالیٰ فرمان ہُنہ لِباسُ لُکُم وَن تُم لِباسُ اللہ ہُنہ ییٚلہِ یِم نِکاح چھِ کران یہِ زَنان چھِ بَنان لِباس کٔمِس مردس وَن تُم لِباس اللہ ہُنہ مرد چھُ بَنان لِباس کٔمِس زَنانہِ أسۍ چھِ عام طور کٔشیٖرِ منٛز وَنان ہَتہٕ حظ مرد چھُ سِرس سرپوش کٔمِس مستوٗرات قۄران چھُ وَنان اَتھ اپوزِٹ یہِ تہِ چھُ أمِس سِرس سرپوش مگر خۄدا صٲب وَنان ہُنہ لِباسُ لُکُم گۄڈٕ چھِ زَنانَے کران پردٕ کٔمِس مردس أمِس چھےٚ پردٕچ زیادٕ ضروٗرت یہِ پردٕ چھےٚ کران کۄس أمِس زَنان مےٚ کُن تھٲیتو ذہن تُہۍ وٕچھِو قۄرانہِ مجیٖدُک اسلوٗب پتہٕ وٕچھِو تُہۍ أسۍ کَتہِ چھِ اَسہِ چھا تَگان قۄرانہِ مجیٖد سَمجھُن قۄرانن ووٚن وَ اَن تُم لِباس مرٕد تہِ چھُ لِباس کٔمِس مستوٗراتہِ مگر گۄڈٕ کیاہ ووٚنُن ہُن نہ لِباسُ لُکُم زَنانَے چھےٚ بَنان پردٕ گۄڈٕ کٔمِس مردس کیازِ مردس چھِ اَمِچ ضروٗرت زیادٕ بنسبتہِ مستوٗرات کیازِ اگر مستوٗرات بیٚنہِ کانٛہہ آسہِ أمِس چھُ گرسٕے منٛز روزُن مگر مردس چھُنہ اللہ تعالیٰ ہن تھوٚومُت فیٖلڈٕ حوالہٕ أمِس چھُنہ زیننہِ نیرُن أمِس چھُنہ جکھنہِ نیرُن أمِس چھُ کُنہِ گرس منٛز گژھُن پلمبٔری کرنہِ چھانہٕ کٲم کرنہِ أمِس چھُ سڑکہِ پٮ۪ٹھ تجارت کرنہٕ خٲطرٕ گژھُن أمِس گژھِ نہ نظر آسٕنۍ پاک یہِ کۄس چھِ أمِس تھاوان یہِ نظر چھِ أمِس کران پاک مستوٗرات ہُن نہ لِباسُ لُکُم تُہۍ وٕچھِو قۄرانہِ مجیٖد زنانہٕ چھِ أمِس بَنان لِباس لِباس گوٚو پردٕ کران أمِس سترس
ہُنہ لباسُلکُم پتہٕ ونان اللہ تعالیٰ وَأَنتُم لباسُلہُنہ تُہۍ تہِ چھُو أمِس بنان لباس. گوٚو مردس چھِ امِچ زیادٕ ضروٗرت. تَوَے فرمو رسول اکرم صلی اللہ علیہ وسلم یُس مےٚ شروٗعس اندر حدیث مبارک پوٚر فرموُکھ یا معاشر شباب اے نوجوانو من استطاع منکم الباءۃ ییٚمِس تۄہہِ منٛز نِکاح کرنُک طاقت گوٚو فلیتزوج پتہٕ کٔرِن سُہ سور پھورن نِکاح کیازِ فإنه أغض للبصر امہِ سۭتۍ چھِ أمۍ سٕنٛز نظر بنان پاک. گوٚو مردس گژھِ آسٕنۍ بمقابل مستوٗرات زنانہٕ زنانہِ ہِنٛدِ کھۄتہٕ کیٛاہ حظ نظر پاک کیازِ أمِس چھُ گرِ نٮ۪بر نیرُن أمِس چھُ بیٚیہِ سٕنٛدِس گرس منٛز گژھُن کٲم کرنہٕ خٲطرٕ. اگر نہٕ أمِس نظر آسہِ صحیح اگر نہٕ أمِس نظر آسہِ پاک أمِس دِنہٕ حظ کُنہِ جایہِ کٲم کرنہٕ مےٚ گژھِ معٲفی دِنۍ. اگر کُنہِ جایہِ سڑکہِ پٮ۪ٹھ تہِ أمِس ریڈس پٮ۪ٹھ آسہِ نہ سامان کٕنان بہٕ وَنہٕ تۄہہِ سیٚدٮ۪ن لفظن منٛز اگر أمِس نظر ٲس مٔکٕر أمِس دِنۍ نہٕ اَتٮ۪تھ سودا کٕننہٕ. تَوَے وَنان چھُ قۄرانہِ مجیٖد ہُن لِباسُلکُم اے مردٕ ژےٚ چھے پردٕچ ژےٚ چھے نظر بۄن تھاونٕچ زیادٕ ضروٗرت. مےٚ گژھِ معٲفی دِنۍ قۄرانہِ مجیٖدُک پیوٚو مےٚ بیٛاکھ آیے کٔرِم یاد سورہ نوٗر. سورہ نوٗرَس اندر اللہ تعالیٰ وَنان کُل لِل مومِنیٖن یغُضُّوا مِن أبصارِہِم یا رسول اللہ صلی اللہ علیہ وسلم ژٕ وَن حظ مومِن مردن تِم تھاوَن پَنٕنۍ نظر پاک. أسۍ کٕمَن وَنان گۄڈٕ زنانن. اللہ تعالیٰ کٕمَن کران گۄڈٕ حُکُم مردن وَقُل لِلْمُؤْمِنَاتِ يَغْضُضْنَ مِنْ أَبْصَارِهِنَّ اَتھ چھُ پَتہٕ واو اَتھ چھِ وَنان واوِ عطف عربیَس اَندَر. اَمیُک مطلب گوٚو بیٚیہِ وَن حظ ژٕ مَستوٗراتَن تِم تہِ تھاوَن پَنٕنہِ نظرِ بۄن کُن تِم تھاوَن پَنٕنۍ نظر پاک مگر گۄڈٕ کٕمَن حُکُم مردن. تَلہٕ حظ مےٚ ؤنِو خۄدا را اَسہِ چھُنا گَرَس منٛز آسان لٔڑکہٕ تہٕ کوٗر أمِس حظ أمِس مٲلِس یہِ چھِ حظ زیادٕ پَردٕ وَنان لٔڑکَس کَرُن کِنہٕ کورِ؟ یہِ چھُ وَنان کورِ. مےٚ گژھِ معٲفی دِنۍ. گوٚو یہِ چھُ قۄرانَس برعکس مےٚ گژھِ معٲفی دِنۍ. قۄران چھُ أمِس حُکُم دِوان یہِ چھُ عام طور وَنان یہِ مَرٕد أمِس مول وَنان أمِس کورِ دَپان چھُس کوٗری شرمہِ کٔرزِ رٲچھ حیا کٔرزِ. ییٚلہِ أسۍ حیُک ناو چھِ ہیٚوان اَسہِ چھِ یِوان زَنانہٕ یاد. ییٚلہِ زَن حیا چھُ وَنان رۄب العالمیٖن گۄڈٕ کٕمَن مردن. کُل لِل مومِنیٖن یغضُّوا مِن أبصارِہِم مول چھُ وَنان گۄڈٕ کورِ کوٗری یہِ چھِنہ ژےٚ بوے أمۍ سُنٛد چھُ سَہلٕے ژٕ کٔرزِ شرمہِ رٲچھ چھُس نہ حظ وَنان. اَمیُک مطلب گوٚو یہِ چھُنہٕ بیٚیہِ سٕنٛز کورِ پَنٕنۍ کوٗر زانان کِہیٖنۍ. مےٚ گژھِ معٲفی دِنۍ. اگر یہِ بیٚیہِ سٕنٛزِ کورِ زانہِ ہا پَنٕنۍ کوٗر تیٚلہِ وَنہِ ہن یہِ کورِ گۄڈٕ کَر ژٕ شرم. یہِ کٔمِس وَنہِ ہا گۄڈٕ لٔڑکَس. گوٚو أمِس ٲس نہٕ پَتہٕ کورِ وَننٕچ ضروٗرت. اگر یہِ لٔڑکَس وَنہِ ہا ژٕ کَر شرمہِ رٲچھ ژٕ کَر حیا ژٕ تھاو پَنٕنۍ نظر پاک أمۍ سٕنٛزِ کورِ گژھِ ہا پانَے رٲچھ. وٕچھو قۄرانہِ مجیٖدُک اسلوٗب. قۄران وَنان تَوَے حُکُم گۄڈٕ کٕمَن مردَن کُل لِل مومِنیٖن یغضُّوا مِن أبصارِہِم یا رسول اللہ صلی اللہ علیہ وسلم ژٕ وَن حظ مومِن مردَن تِم تھاوَن پَنٕنۍ نظر پاک. وَقُل لِل مومِنَاتِ یَغْضُضْنَ مِن أبصارِهِنَّ بیٚیہِ وَن حظ ژٕ مومِن زَنانَن تِم تہِ تھاوَن پَنٕنۍ نظر پاک. یہِ چھُ قۄرانہِ مجیٖدُک اسلوٗب. تہٕ بہٕ کَرٕ وۄنۍ مۄخصرَن عرض یۄس یہِ نظر پاک بَناونہٕ خٲطرٕ ساروی کھۄتہٕ بوٚڑ ہتھیار چھُ ساروی کھۄتہٕ بوٚڑ سبب چھُ تھوٚومُت خۄدا صٲبَن سُہ چھُم تھوٚومُت نِکاح. یِتھ پٲٹھۍ أکِس اِنسانَس بۄچھِ لَگہِ اَمہِ خٲطرٕ کیٛاہ چھُ کَرُن؟ اَمہِ خٲطرٕ چھُ کھیوٚن بۄچھِ ژَلہِ. اگر نِنٛدٕر کھَسہِ اَتھ چھُ آرام کَرُن اَتھ منٛز چھِ اَمہِ واریاہ. یِتھَے پٲٹھۍ اگر کٲنٛسہِ خواہِشات آے اَتھ چھُنہٕ چِلہٕ کَڑُن. مےٚ گژھِ معٲفی دِنۍ. ژٕ دَپَکھ کٲنٛسہِ ہَتھ حظ ژٕ بیٚہہ ژَتجِہَن دۄہَن چِلَس ژٕ پیٚیَس دۄن دۄہَن چِلَس اَتھ فرمو علاج رسول اکرم صلی اللہ علیہ وسلم. تُہۍ کٔرِو نِکاح اَتھ کَرِ نہٕ چِلہٕ کِہیٖنۍ اَتھ کَرِ نہٕ نٮ۪مازٕے حظ کِہیٖنۍ فرموُکھ نِکاح کٔرِو. من ترضوا دینہ و خلقہ فرموُکھ ییٚلہِ تۄہہِ کُنہِ جایہِ دیٖندٲری آیو پَسنٛد لٔڑکہٕ سٕنٛز کورِ ہِنٛز دیٖندٲری آیو پَسنٛد اخلاق آو پَسنٛد پَتہٕ مہٕ وٕچھِو باقٕے چیٖز. تُہۍ چھُو بیٚہوان رَسٕم یِم حظ وٕچھنہِ تُہۍ چھُو بیٚہوان مکانہٕ وٕچھنہِ تُہۍ چھُو بیٚہوان ذات وٕچھنہِ یِم چیٖز مہٕ وٕچھِو. پھل یَتَس زَوَج ییٚلہِ تۄہہِ أمِس مردٕ سٕنٛدِ یا أمِس کورِ ہِنٛدِ ییٚتٮ۪تھ تۄہہِ نِکاح ژھاران ٲسِو اَمہِ خٲطرٕ ٲسِو تۄہہِ تقدو کَران ییٚتٮ۪تھ تۄہہِ اخلاق یِنو پَسنٛد ییٚتٮ۪تھ تۄہہِ دیٖندٲری یِیو پَسنٛد تُہۍ کیٛاہ کٔرِو؟ تُہۍ کٔرِو نِکاح. وَ اِلَم تَفعلوا اگر نہٕ تُہۍ یہِ کٔرِو تُکُن فِل عرضِ فِتنَتُن وَ فَسادُ الْعَرِیض تیٚلہِ پھٲلیو دُنیاہَس اَندَر فِتنہٕ تہٕ فَساد یُس پھٲلیومُت چھُ. آز ٲسۍ تُہۍ اعداد شُمار بوزان کہِ کٔشیٖر چھےٚ اَتھ منٛز وۄنۍ گۄڈنِکِس نمبرَس اَندَر ہِندُستانَس منٛز. ییٚتہِ ہَسا چھِ زیادٕ نوجوان کورِ تہِ تہٕ لٔڑکہٕ تہِ بے نِکاح.
لچھن من تعداد ووتمت صرف سری نگر ڈسٹرک سی اندر چھ ساس بڑین نوجوان کورین ہند تعداد یہز عمر ثتجی وری زیادہ گمت سن حالات اور سون معاشر کت تم پہ ووتمت لہذا بہ کر تہ مختصر میانو بزرگو عرض اس یہ مجلس ہے یہ لکٹ مجلس کیس یہ نکاح چھنا یہ سانہ سماج کن کن یہ آسمان وسان سماج یہ کن جائیں اور وسان آسمان سماج سماج گو یت گھر دہ گھر وہ آسان بسان اتنا سوسائٹی اتنا سماج گو گھر سماج یونٹ ات گرس کر پی بنیاد یہ ونکس خش تہ اول چون نہد میماری کج تاثر یا میرا و دیواری کج دپان اگر کان چھان دسل آرکیٹیکٹ انجینئر کن دیوارس گوڈنچ سیر کھالہ حج تاثر یا میرا و دیواری کج اگر آسمانس تان تہ سہ دیوار کھلو نا سہ کس نہ سیود کی سہ کس ہول تہ ونان مولوی صبس جمعہ دہ دپان چھ مولوی صب سماج گومت خراب سماج سدھار خطر پرز واض پہ اصلاحی معاشرہ کان فن ستھ کر پہ لچھ بود روپی گسان خرچ مگر پتہ تھی وچان نتیجہ کیا مرض بڑھتا گیا جوں جوں دوا کی مرض دہ کھو دہ بڑھانی کم گسان کہین کیاز یہ کرن شروعات اس پنہ گھر پہ ات کر مولوی صب علاج مرض بڑھتا گیا جوں جوں دوا کی تھی وچو کیا گسان چیریٹی بگنز ایٹ ہوم یہ پنہ گھر پہ کرن شروع ات کیا کر تھی بنو سماج سدھار کمیٹی تھی پریو واض تھی دبی مولوی صبس ہتس مولوی صب ترتی واض پران تھی پہ اصلاحی معاشرہ کان فن ست کران تم پہ لچھ بود روپی گسان خرچ پہ تک مولوی صب تم دھواں دار تقریر کران لک تسان گسان خوش پہ دان اخبارس بیان ہے کان فن روز واریا بڑ کامیاب کیاز ات لک تاریا تقریر تہ گئی بڑ بڑ مگر پہ وچان نتیجہ زیرو آج سون سماج یوتھ پہ ووتمت کہ اس ہن وی سری نگر اندر اولڈ ایج ہوم کھولن تہ سا اوتر وچم نیون واریاہن جائن اس اوقافس ونکینس یہ بنمس یمو چیئرمین تم دوپ اوترے کمی کال کی دیت تم بیان دوپن مے ساروی کھوت شوق سری نگر اندر بہ بناوا ات اولڈ ایج ہوم یہ بوزان یم یورپس مز یم امریکہس مز تم کیاز ون یہ تمس خطا ذمہ دار یل تم وچ کہ سری نگرس اندر اخ نوجوان پنس مالس ماجہ دان وت پہ چپن کور سی چوب یہ وچ نا تم نچو مالس قتل کران نچو ماج قتل کران نچو جورو کا غلام بنان سہ بڑ مالس ماج تراوان ات سہ زنان پہ ثلان بڑ مالس ماج تراوان ات الگ تم دپ دپن نز یہ اولڈ ایج ہوم ضرورت یہ بوزان یہ یورپس مز یہ امریکہس مز اور ویت کھلے واریاہن جائن دپان تروک تک بنیاد پہ یل بڑ مول موج آس گسان پتہ آسن نا تمس گھرس مز تھوان کی پتہ آسن تمس یت پہ ٹھ بچہ ہان تروان کرنچس مز کما تدین تدان جیسا بو گے ویسا کاٹو گے آج چھن سانس مالس ماج یہ فکر تمس چھن یہ فرصت سہ دی پنس بچس سہ موج دود سہ چھ تمس کرنچس مز تراوان چائلڈ ہومس مز تراوان یل یہ بچہ پگہ ژتجی وور وات اور ہو آس ووتمت شیت وور امس یہ مول یہ ترا امس اولڈ ایج ہومس مز دپس یہ ٹھے مے کورت لکٹ بہ کر اتی یت چھ بزرگ موجود یل اس تہ اس لکٹ اس شوور گسان درج آج چھ سان ماج چٹ سدی بچس دود کیاز مرد تہ نبر مستورات تہ نبر بل چھ دونوے الگ یمو ون دہ روپیس پانچن ساسن پہ امس کرک حوالہ امس کس درد روز پگہ لہذا ضرورت یم چیز اس تھو معاشرس پہ نظر سان معاشر سان سماج کن کن میانو بزرگو نکاح یہ مستورات بہت اکہ دہ اکس سیمینارس اندر تت ووت کس تامت دوپن نیپولین نے کہا ہے تم مجھے اچھی ماں دے دو تم مجھے اچھی ماں دے دو میں تمہیں اچھی قوم دوں گا دس ہے تو نیپولین سن تھکان یا فرم رسولی کریم ا دنیا کلها متاع وخیر متاع الدنیا المرأة الصالحة فرموک دنیا قیمتی ترین پونجی نیک زنان یل گرس مز رز خاتون آس سماج بن ادرت اس تھی زنان دین نش مے گھس معافی دن بے خبر
اور نتیجہ درو پتہ اگر پان چھ مرد چھ نماز گزار تہ حاج صاحب تہ یہ پرہیزگار تہ امس دا ہے کیس کورت یہ بہ کورس نس خاندارنہ مجبور بہ کورس نس کور مجبور تات وجہ اس تھی کور دین نش بے خبر کو انفسکم واہلیکم نار قرآن مجید دا پن پان یوت چھ بچا کی تس پن عیال تہ بچا نار جہنم نش لہٰذا ضرورت میانے بزرگو یمہ چیز سمجھو نمن مجلسن ہز اہمیت یہ سو مجلس یت مجلس اندر اس ونکس دون بچن کور پان ون جوڑ اللہ تعالیٰ بنائن یمن اکھ سند خطر چشمن ہند شہجار رب العالمین ترائن یمن پان ون مائے تو محبت مگر اس رشتہ سے کریں باقیو رشتو کھت زیادہ رش مالس ماجہ ہند رشتہ پفی ہند رشتہ کور ہند رشتہ بین ہند رشتہ اللہ تعالیٰ سن چھ ثنان اگر کن سات گسان ہور بن کن سات پہ خیر شر بیش رلان مگر یت رشتہ تمہ کھت زیادہ کریں رچ یہ سان سماج بنیاد یت عربی پا ونان مساحرت کا رشتہ مساحرت کشر پہ ونان سنٹ چھ و سن رشتہ اس ٹوٹ رسول کریم بہ پا تا یاد یوتن بہت پھن بہ نو کہین یہ مجلس امہ خطر تاکہ اس گھر بیٹری ریچارج اس لگان خاندرس کن وازوانس کن ڈیکوریشنس کن ونونس کن گیونس کن اصل ذمہ داری گسان امس گوبر مالس کور مالس اصل ذمہ داری روزان یاد یہ مجلس امہ خطر ان دون گرن اس رشتہ گو دونوں امتی رسول کریم سلسلہ نبی سے فکری ہند صلی اللہ علیہ وسلم تم دان مانو دیو امتیو کور رشتہ ان کرا بہ یت موقع پہ رچ نصیحت یم سی تہ رشتہ بنیا مضبوط بنیا پائیدار امے خطر خطبہ نکاح یہ یاد دہانی اس ما پرو سورے یہ ان گھ گے تربیت آن اس کم حقوق اخ سند امس لڑکس گھس پتہ آن اس مے گھر واجن بنے مے کم حقوق ام سند یمس کور نکاح کور امس گھس پتہ آن مے کم حقوق پنس خاندار سند مگر توتہ یاد دہانی کران یت موقع پہ حضرت رسول اکرم کیاز اچھا باقین چیزن کن یہ گمت اچھا پتہ اصل ذمہ داری گمت مشت مگر تھی وچو ہمدرد کوتہ محمد عربی خطبہ نکاح مولوی صاحب پھر خطر یہ نبی سن نائب العلماء ورثۃ الانبیاء امس کور مول ثاران گبر مول ثاران ہت خطبہ نکاح پھر یہ خطبہ نکاح کیا یہ نبی کران ان یاد دہانی صلی اللہ علیہ وسلم تہ کم ذمہ داری چھو تہ کرو رشتہ رشتہ کت پہ بنہ پائیدار بہت تھی ون عرض کران اس یہ سنٹ کشر پہ مساحرت رشتہ یہ اس ٹوٹ رسول کریم عربس اندر زام ترس تھی وچو کشیر مز تس کمس کران ساروی کھت زیادہ عزت رشتوں مز زام ترس امس ونان گامن مز گام زام تر شہرس مز ونان امس محل زام تر یہ اکس گھر زام تر آسان سورے محل امس کران عزت ہے یہ ہمساین زام تر بہس اوتر ونان اکس جائیں ولہ بہس اکس جائیں دعوتس ات ہر حالس مز بہت ات حالس مز سی بہت لک ہاتھ زہ ہاتھ یہ وولس بہ اچانک بن دب مولوی صاحب ٹھیک بن کن بت پھول مے وچ ات نفر ترے ان بیا دھوک ات کھی مولوی صاحب بت مے دس یہ کیا دن سے زام تر ترے اس دب ان دمو بت تر الگ مام اس ہر بہت پیتر ہر بہت باب تر ہر بہت حالس مز عام لکن ست مگر زام ترین ترین اس الگ عزت گوشی مز ساروی رشتوں مز امس زام ترس اس وپر غیر محرم کیاز محرمات سا رشتہ گسان تہو پی رشتہ مہ گژھِ پیترس سۭتۍ رشتہ گژھِ نہٕ مامس سۭتۍ رشتہ گژھِ نہٕ بٲیِس سۭتۍ رشتہ گژھِ نہٕ باب تھرس سۭتۍ رشتہ گژھِ نہٕ بین تھرس سۭتۍ یہِ چھُ گژھان تٔمِس سۭتی رشتہٕ ییٚمِس کُن وٕچھُن تہِ چھُ آسان حرام مگر پتہٕ چھِ أسۍ ساروی کھۄتہٕ زیادٕ کران أتھۍ سۭتۍ عربس اندر تہِ اوس زامتٕرِس سۭتۍ یا سۄنِس سۭتۍ لڑٲے کرٕنۍ یا جنگ کرُن یا أمِس سۭتۍ مُژُکری تھاوٕنۍ یہِ اوس یِوان ساروی کھۄتہٕ بٔڑ ٲب زاننہٕ بہٕ پاو تۄہہِ یاد اسلامٕکۍ ژور گۄڈنِکۍ خلیٖف یمن أسۍ ونان چھِ خلفاء راشدین ابو بکر صدیق رضی اللہ پتہٕ حضرت فاروق اعظم پتہٕ حضرت عثمان ذنورین پتہٕ حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہم اجمعین یم ژور خلیفہٕ ان چھِ ونان خلفاء راشدین یمو کٔر نبیس پتہٕ ترٕہن ورین خلافت یہنٛدس ترٕہن ورین ہندس دورس اندر پھہلیو اسلام یہ ووت افریقہ کٮ۪ن جنگلن تام خصوٗصن حضرت عمر تہٕ حضرت عثمان سٕنٛدِس دورس منٛز کیازِ یِمن میلیو موقعہٕ زیادٕ حضرت عمرن کٔر دہن ؤرین خلافت ساڑن دہن ؤرین حضرت عثمانن کٔر بہن ؤرین خلافت یِمن زٕتووُہن ؤرین پھہلیو زیادٕ اسلام اکھ ساس شیٚیہِ تٕرٛہ شہر کٔرۍ فتح حضرت فاروق اعظمن رضی اللہ تعالیٰ یِتھے پٲٹھۍ حضرت ابو بکر صدیٖقس آو کم موقعہٕ یِم روٗدۍ نبی یس پتہٕ صرف دۄن ؤرین
سوادن دون ورین مگر یمو تو کور زبردست اسلام اسمات نو یمو فائدہ پتہ حضرت علی مرتضی رضی اللہ تعالی عنہ سن تقریبا دون پانس وری یم چھ 30 وری سمان یم اس پتہ یم چھ اسلامک ژور پلر کس کس ابو بکر صدیق تہ بیٚیہِ حضرت عمر حضرت عثمان تہٕ حضرت علی یِمن ژورن سۭتۍ کوٚر گۄڈٕ سون رِشتہٕ سٲنۍ نبیَن صلی اللہ علیہ وسلم تۄہہِ چھو پتہ یادٕے یوت پابہٕ ابو بکر صدیق تہٕ حضرت عمر یِم زٕ ٲسۍ سٲنِس نبیَس ہیرباب زٕ یِمن اوس نبی زامتُر کٲشِر پٲٹھۍ وَنہٕ بہٕ داماد حضرت ابو بکر صدیق سٕنٛز کوٗر حضرت عایشہ حضرت عمر سٕنٛز کوٗر حضرت حفصہ یِم آسن نبیَس نِکاحس منٛز گوٚو یِم زٕ ٲسۍ نبیَس ہیرباب پَتہٕ زٕ خلیفہٕ بیٚیہِ حضرت عثمان تہٕ حضرت علی یِم ٲسۍ سٲنِس نبیَس زامتٕرۍ زٕ حضرت عثمانَس آسَکھ زٕ کورِ دِژمَژ پوٚتُس پوٚت گۄڈٕ حضرت رُقیہ ییٚلہِ أمۍ اِنتِقال کوٚر پَتہٕ دِژٕس بیٛاکھ کوٗر حضرت اُمہِ کُلثوٗم تَوَے چھِ أمِس وَنان زِ نوٗرین أمِس ٲسۍ نبی سٕنٛدۍ زٕ نوٗر نِکاحَس منٛز پَتہٕ اوس حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ أمِس ٲسٕکھ نِکاحَس منٛز دِژمٕژ کٲنٛسہِ ہِش کوٗر حضرت فاطمہ زہرا آپ دیکھے یِم چار خلیفوں کے ساتھ کِتنا خوٗبصوٗرت رِشتہ تھا ہمارے نبی کا صلی اللہ علیہ وسلم ہے کِرنے اِک ہی مشعل کی ابو بکر و عمر عثمان و علی ہم مرتبہ ہیں یاران نبی کچھ فرق نہیں ان چاروں میں یِمن ژورن سۭتۍ کوٚر یہِ رِشتہٕ گۄڈٕ سٲنۍ نبی صلی اللہ علیہ وسلم پَتہٕ چھُ ابو سفیان بیٛاکھ یِمن چھُ وَنان بنو اُمیہ اَسہِ چھُ ییٚتہِ اَکھ اَثرا اَکھ روٗدمُت شاید ٲسۍ بنو اُمیہ تہٕ بنو عباس پانہٕ ؤنۍ دُشمن بنو عباس گوٚو نبی سُنٛد خاندان بنو اُمیہ گوٚو ابو سفیان سُنٛد خاندان کیٛازِ أمِس چھِ وَنان ابو سفیان بِن اُمیہ یعنی اُمیہ خاندان بنو اُمیہ ابو سفیانَن دِژ پَنٕنۍ کوٗر نِکاحَس منٛز سٲنِس نبیَس صلی اللہ ییٚمِس ناو اوس رَملہ اُمہِ حبیٖبہ رضی اللہ تعالیٰ عنہ ٲس أمِس کُنیت یہِ ٲس سٲنِس نبیَس نِکاحَس منٛز گوٚو ابو سفیان أمۍ سُنٛدُے نیٚچوٗ گوٚو أمۍ سُنٛدُے فرزنٛد گوٚو حضرت امیٖر معاویہ رضی اللہ تعالیٰ عنہ یُس کاتبہِ وحی اوس یہِ چھُ سون مام کیٛازِ تِہنٛزٕ گَرٕ واجنہِ نبی سٕنٛز گَرٕ واجنہِ کیٛاہ واتان اَسہِ ماجہِ یہِ چھُنہٕ اَسہِ تِمن لقب دیُتمُت یہِ دیُت قۄرانن لقب تِمن وَ اَزواجُہُ اُمہاتُہُم اے مومِنو یاد تھٲیِو یِم نبی سٕنٛز گَرٕ واجنہِ چھِ سورہ احزاب یِم نبی سٕنٛز گَرٕ واجنہِ چھِ تُہنٛز ماجہِ لِہذا ییٚلہِ تِہنٛز ماجہِ اَسہِ تِہنٛز گَرٕ واجنہِ گٔے سانہِ ماجہِ گٔے نہ سانہِ ماجہِ لِہذا حضرت امیٖر معاویہ گوٚو نہ سون مام أمِس چھُ وَنان خالُ المومِنیٖن یہِ چھُ مومِنن ہُنٛد مام کیٛازِ یہِ گٔیو حضرت رَملہَس حضرت اُمہِ حبیٖباہَس گوٚو بوے کُس حضرت امیٖر معاویہ رضی اللہ تعالیٰ عنہ ییٚمِس یُس کاتبہِ وحی اوس ییٚمِس مُتعلِق اوترٕ گٮ۪وَن وٲلۍ کٔر گُستٲخی بوٗزمُت آسیو اَسہِ ما چھِ پَیی أسۍ چھِنہٕ بوزٲنی یِم چیٖز کٔمۍ سُنٛد مرتب کیٛاہ چھُ لِہذا بہٕ چھُس عرض کَران میٛانیو بُزرگو یہِ چھُ بنو اُمیہ خاندان چھُ ابو سفیان یِمو أمۍ سٕنٛزِ کورِ سۭتۍ کوٚر سٲنۍ نبیَن نِکاح ییٚمِس ناو اوس اُمہِ حبیٖبہ رضی اللہ تعالیٰ عنہ أمِس ٲسۍ وَنان چھُ ام المومنیٖن اُمہِ حبیٖبہ رضی اللہ یہِ نِکاح کیٛازِ کوٚر رسول کریٖم اوس یُس یہِ ابو سفیان چھُ أمِس اوس اَمہِ ساتہٕ ایٖمان اَننَے یاد تھٲیزیو أمۍ یہِ اوس مَکٮ۪ن مُشرِکَن زیُٹھ ییٚلہِ أمۍ سٕنٛزِ کورِ سۭتۍ کوٚر نہ نِکاح سٲنۍ نبیَن صلی اللہ علیہ وسلم یہِ مَکٕکۍ مُشرِک چھِ یِمو دوٚپ ہے یُس یہِ محمد عربی چھُ صلی اللہ علیہ وسلم یہِ چھُ وۄنۍ سٲنِس سردارَس زامتُر لِہذا نبی چھُنہٕ وۄنۍ ابو سفیانسٕے یوت زامتُر کیٚنٛہہ یہِ چھُ اَسہِ سارنٕے زامتُر اَمہِ سۭتۍ ووت اِسلامَس فٲیدٕ یِم آیہِ اَمہِ سۭتۍ اِسلامَس نزدیٖک اور وارٕ وارٕ بَنیو پَتہٕ فتح مَکُک دۄہ ابو سفیان تہِ مُسلمان یہِ بَنیو فتح مَکُک دۄہ مُسلمان گوٚو اَمہِ سۭتۍ ووت اِسلامَس فٲیدٕ پَتہٕ وٕچھو تۄہہِ اَمہِ پَتہٕ یُس تۄہہِ آز چھُو وَننہٕ یِوان ہے زٔرۍ ٲسۍ بنو اُمیہ تہٕ بنو عباس یِم ٲسۍ پانہٕ ؤنۍ دُشمَن بنو اُمیہ تہٕ بنو عباسو چھِ کٔرمٕتۍ پانہٕ ؤنۍ رِشتہٕ رِشتہٕ چھُ تَتٮ۪تھ گژھان ٲش نٲیی چھِ تَتٮ۪تھ گژھان ییٚتٮ۪تھ پانہٕ ؤنۍ کیٛاہ آسہِ ماے تہٕ محبت آسہِ نہٕ حظ حضرت عثمان کوتاہ ٹوٹھ اوس رسول کریٖمَس اگر کٲنٛسہِ اَکھ کوٗر دِمون پَتہٕ آسہِ أمِس سۭتۍ تھوڑا ہٕنہٕ دٕنہٕ گوٚمُت پَتہٕ دِمہوس بیٛاکھ کوٗر مگر حضرت عثمانَس کوتاہ رٲز اوس رسول اکرم سُنٛد أمِس دِژٕکھ دٔیِم کوٗر نِکاحَس منٛز ییٚلہِ تَمہِ تہِ کوٚر اِنتِقال کیٛازِ ترٛیو کوریو کوٚر سٲنِس نبیَس گۄڈَے اِنتِقال ترٛیو صاحب زادیو تِہِنٛدِ پَتہٕ کوٚر شیٚیہِ رٮ۪تۍ اَکے اِنتِقال سۄ گٔے حضرت فاطمہ رضی اللہ تعالیٰ عنہ ییٚتہِ چھِ اَسہِ اہلِ تشیع اَکھ تِم چھِ وَنان نبیَس ٲس اَکٕے کوٗر حضرت فاطمہ سون ایٖمان أسۍ چھِ اہلِ سنت اہلِ سنتَن ہُنٛد ایٖمان چھُ سون نبی اوس ژورَن کورٮ۪ن ہُنٛد بابہٕ تِمن آسہٕ ژۄنوَے کورِ پَنٕنہِ
البتہ ہم ترے تم گزرے زندگی مبارکسی من حضرت فاطمہ یوز روز تم پت لہذا یہ اس ام پت وچو تھی حضرت علی مرتضیٰ رضی اللہ تعالیٰ تمس کور امس ناو ام کلثوم یس حضرت فاطمہ سی نش زام ام دس یہ نکاحس من حضرت فاروق اعظمس رضی اللہ تعالیٰ گو فاروق اعظم حضرت علی یس داماد کیاز حضرت علی تو حضرت عمران یہ دب اچھا پانو رشت ام سی بن اس پانو رشت یہ کوتاہ ماہ تو محبت اس پانو ٹھیک آج گنزرا زہر اسم نوز بلا پانو دشمن حضرت حسین رضی اللہ تعالیٰ سن زور بہ کتہ ون تہ بنو امیہ تو بنو عباسو کتہ رشت پانو کرم حضرت حسین سن دون کور نکاح حضرت عثمان زنور زنورین سن دون زورین سیت یعنی حضرت عثمان رضی اللہ تعالیٰ اس نیچی سن امس ناو عمر ام سن دون نیچین سیت نکاح کمن حضرت حسین سن دون کور یہ کتہ اس مین پانو ماہ تو محبت تو بہت اوے عرض کر رشت گئی امی موجوب کیا عربس اندر یت رشت کیا کرنا قدر توے پہ ہمیشہ یت رشت زیادہ قدر کریں یہ اہم رشت یہ سانہ سماج کن کن یہ سانہ سماج بنیاد کیا اگر نس نکاح کرو دنیا گھس ختم گھس نا توے خدا اللہ تعالیٰ یت آیے کریم اندر اس خطبہ نکاحس من پڑھان حضرت رسول اکرم صلی اللہ علیہ وسلم سورہ نسو گڈنک آیے کریم ات اندر اللہ تعالیٰ یہ پاوان یاد یا ایھا الناس تقوا ربکم الذی خلقکم من نفس واحدہ و خلق منہا زوجہا بس بدل مولوی صاحب آئے سہے آیے کریم پڑھان کیا پڑھان یہ دون گھرن پاوان یاد ان دون بچن پاوان یاد تھی تھزو یاد یت دنیا سنگ بنیاد ترمت آدمن تو ہوہن تو زت ونکس ترا دنیا نئے سر سنگ بنیاد کیا اگر نکاح گھر یت دنیا سنگ بنیاد ترم آدمن تو ہوان سو دنیا گھس ختم بہ دم تھی مثال حضرت آدمس پتہ اس دنیا بنوت یہ گو حضرت نوح سند وز ختم تات من بچے تمے یتن یاد یوت پاو بہ یم تت نائے من سوار کھتمت انسان یوت نا جانور تہ گئے ختم حضرت نوح علیہ الصلوۃ والسلام آو حکم کرنے ات نائے من برزخ تو جانور ہند جور جور تہ کیاز سہلاب آس عام طوفان آس عام بچ نہ کہیں لہذا یم تت نائے من پتہ بچے یمو ایمان اس ونمت حضرت نوح نبی علیہ الصلوۃ والسلام تمے یت بچے یل پتہ سہ جودی پہاڑ ست لج آب ووت بیے اور تم پک بیے خوشکس پہ تمے یت بچے ات من اس کنان حضرت نوح سند فرزند یت گو گرک کیا قرآن مجید قرآن مجید ونس رب العالمین فرموس لائس من اہلک اے نو یہ چون ات چون نیچو چون گو سہ یم ٹھے ایمان ون لہذا تم ایمان ول بچے جانور بچے ام پتہ توے ونان حضرت نوحس آدم سانی امس کیا ونان آدمس یہ کھو دیم آدم کیاز یس دنیا اوتان بنیومت اس حضرت نوحس تام سہ دنیا گو سورے ملیا میٹ سہ گو ختم پتہ گو نو دنیا آباد کم سند وقت پہ حضرت نو علیہ الصلوۃ والسلام سند آئی ات نائے من بچے تمس ونان توے آدم سانی دوسرا آدم بہ ون نم تہ ونان آدم سانی اگر نہ اس نکاح کرو آدمن یا دنیا بنیاد ترم سہ دنیا گھس ختم یہ پاوان یاد حضرت رسول اکرم دپان چھ تہ سہ دنیا کرن آباد یا دنیا بنیاد ترم سنگ میل سنگ بنیاد ترم کن دتمت حضرت آدمن تو حضرت حوا علیہ الصلوۃ والسلام تمہ وز آسا ذات تمہ وز آسا یم قبیلہ تمہ وز آسا امیری تو غریبی لہذا یت پٹھی رشتہ اسو کران یزو تہ تقواس تہ پرہیز گری پٹھ کران وتق اللہ الذی تسالون بہ ولا رحم یت رشتہ سزو کھوژان یت رشتہ سزو بڑ رش کران آج اس کشیر من اللہ تعالیٰ رچن طلاق تناسب بڑیومت آج اس زونمت نا معمولی کتھا السا طلاق یل نریندر مودی بنیا نا ہندوستانس وزیر اعظم تم تل توے گو ٹرپل طلاق مسلہ تمس اس ووٹ بینک تمس اس نا سن ہمدردی تمس اس ووٹ بینک اور اس نے کمایا بھی ووٹ دل مز کوڑ مسلمان زنانو جلوس مے گس معافی دین دل مز مے ون یاد دوبک ہم مودی کے ساتھ ہیں اس تمس سوت کیاز اس کر امس ظلم نشن آزاد کیاز مسلمانس پی نکاح کیا گو امس سنس گسان نون زیادہ پہمت یا گوس کم پہمت یا کھوتس معمولی شرارت اس امس زنانہ طلاق طلاق طلاق
پتہ چھ آسان یہ در بدر گومت پتہ چھ ونان مفتی صاحبس ہت حض مت حس کی وتھا کڑت بہ کرہ یمس ست بی نکاح سوچس پتہ کرنا ناجائز دپان چھس امس کر بیس ست نکاح اکس راتس خطر یہ گزاری تمس ست رات پتہ دپو تمس سہ دی امس طلاق تاکہ یہ گھس چانہ خطر حلال ات کر لانت رسول کریم صلی اللہ علیہ وسلم یہ اس امس کرنا یل امس زنانہ ست ظلم اس گسان مے چھ پانس اندر پان وچھمت انڈیا اس اندر ہندوستان اس اندر واریہن جائن تت چھ حلالہ کمیٹی بنیم حلالہ کمیٹی گو تت چھ یتھس مردس دپان ہے ول چھ مصیبت آمت ول اس دمو یہ زنانہ حلال کرت امس چھس ناجائز کرنا اور ام تہ وچھو یہ چھ بہ چھ تم سن یت پر مے ون کور عرض اک سن خطا چھ کمس اس چھ پائی نکاح کیا اس نکاح کران یہ مے اخ نفر ونان ولہ ولہ چھ بہ ونان کس تین دہی گئی مے ون اوتر چھ اکس دون جائن ون مے نکاحس پہ دپن مولوی صاحب مے حس خاندارن کرم کم خاندارن دوپ فلن جائیں گھس نا دعوتس کہین بہ حل آس یہ گمت میان اجازت ورائے ہت چھ غلطی ٹھیک چھ زنانہ پہ خاندارس ماتحت روزن ام سجازت ورائے پہ وہ کر غلطی بہ ہس نا معاف کر مس پہ دپن بہت ووت امس مے اگر بہت ٹھیک نزدیک آ زن آس کور نزدیک وز کر بہ مس یہ گئی نا حرام یہ بنے نا کور ام سی کی بنے نا موج کی ات ونان زہار نہ بنے موج نہ پیو طلاق البتہ چی امس پز پہ تیتس کالس نزدیک گھن کیتس کالس گوڑ کفار دک جرمانہ دک جرمانہ کیا مس قرآن ونان سورہ مجادلہ پھسیام شہرین متتابعین چی دون رتن روزن مکمل روزدار دون رتن پیدر پائے متتابعین مس اگر دون زرت برت اک دو پھٹی نئی چی برن یم چی ژے پیدر پائے زرت برن روزدار ٹھیک چھا مے پی رشتہ کیا مے کور اک دیکھ سوال دون مولوی صاحب مے ون اگر کان ماج ساری لکھ تمس کس جرمان دن مس تمس جرمانے تمس خدا صبس منگن معافی توبہ چھس کرن جرمان چھ تمس دپن ماج ہند حق ہے زیادہ تت کیاز خدا صبن جرمان تھومت زنانہ ونون یہ لفظ ات کیاز جرمان تھومت مس بہ ونے کیاز چھ ات جرمانہ مس موج چھنا گوڑے موج چان یہ بد لفظ ہاں ات چو کورت بےہود کلام قرآن چھ ونان امی ہسا کور بےہود کلام ات چھ امس بےہود کلامس کیا دین جرمان ہوت زہارس مے تس یت چھ یہ امہ موجوبن یس یہ کور اس ٹھیک یہ بنے ٹھیک شریک حیات امس ونت ٹھیک لائف پارٹنر مس پنچن ترہن ورین اس ٹھیک پتہ نکاح کمس ستھ گھس مے ٹھیک پی ثارن ٹھیک پی گوڑ پرکھا ٹھیک پی وچھن مے دس پتہ دس ٹھیک یہ حلال کرت خدائن تو رسول خدائن یہ مہ دس دنیا کس پارلیمنٹن حلال کرت پارلیمنٹ کریا کنی حرامس حلال مفتی صاحب کریا مولوی صاحب کریا اسمبلی کریا یہ دنیا کس کانس بادشاہ سہ بنائے حرامس حلال مے دس یمس کور کن حرام اس وچھن نظر اس دین حرام یہ دس ٹھیک حلال کرت خدائن تو رسول خدائن تک معمولی کت پہ امس دان ٹھیک مے ماج برابر امیک مطلب گو چورت خدائس تو رسول ست مذاق توے ات یوت بوڑ جرمان یت پہ کھانا روپیہ ہتس پہ یا روپیے دہن پہ ہاں خدائے تو رسول اپز امیک مطلب گو یہ دہن روپیے وقت تہ دان خدائس تو رسولس یتھے پہ اس مرد پنس زنانہ ون ٹھیک مے ماج برابر گو ام دس نا خدائس تو رسولس کہین وقت کیاز امس دس نا تم یہ حلال کرت وپر کور یہ کور ونان یہ بین ونان یہ مے لائف پارٹنر امس دپان یہ مے لائف پارٹنر یہ مے شریک حیات بلکہ ونان لباس لہذا ات رشتہ کریں ہمو رشتو کھت قدر یت کریں رچ یہ سان سماج بنیاد یہ سان سماج کنکن ات مجھ درگزر کر میرٹس ڈمیرٹس پریت کنس مز خوبی تو خامی چھ پریت کن مز امس مستورات امس کور مز آسان دہ خامی فرماوان امس مردس رسول اکرم صلی اللہ علیہ وسلم فرمان تم کر نظر انداز یس امس خوبی آس یہ انز نظر تل خامی از نظر انداز کران خدا صبس ات معاف چھ کر ولہ سہل خدا صب دپان تھی کرو پنس یل مرد پنہ گھر واجن معاف کر تیل کس کر خدا صب دپان اس خدا صب کت سان عبن کران پرد کران اگر سان عبن اللہ تعالیٰ پرد کر ہیکو اکس نش بہت اگر خدا صبن گوڑے پرد کورمت کیاز یہ سان گنہان چھ مشک کہین اگر گنہان آس نا مشک ہیکو اکس نش بہت مول ہیک نچس نش بہت نیچو ہیک نالس نش بہت
خدا صٲبن چھُ اَسہِ گۄڈے پردٕ کوٚرمُت. وللہ صٲبو تۄہہِ وَنان یَتھ مجلِس اندر وَنہٕ بہٕ یِژٕے یٲژَن وۄنۍ یہِ اکھ کَتھ, خۄدا صٲبَس اَتہِ معاف کَرناوُن چھُ سہل, یہِ چھُنہٕ مُشکِل. اللہ تعالیٰ چھُ دَپان تُہۍ کٔرِو میٲنِس بٲیِس معاف, أسۍ چھِنہٕ یہِ تَیار آسان کیٚنٛہہ. اِرحمو من فی الارض یرحمکم من فی السماء, اللہ تعالیٰ دَپان تُہۍ کٔرِو میانٮ۪ن بندن پٮ۪ٹھ رحم, بہٕ کَرٕ تۄہہِ پٮ۪ٹھ رحم. اِرحمو من فی الارض یرحمکم من فی السماء, اَتھ چھُ أکۍ شٲعرن کوٚرمُت ترجمہٕ, کرو مہربٲنی تُم اہل زمین پر, خدا مہربان ہوگا عرشِ بریم پر. خۄدا صٲب کِتھ پٲٹھۍ اَسہِ معاف کران, أسۍ چھِ ٲبہٕ ییٚتہِ گٔنٛزراوان اکھ أکۍ سٕنٛدۍ پتہٕ پنٕنہِ گرٕ واجنہِ ہِنٛدۍ. مےٚ چھُ اوترٕ وَنان اکھ خاتوٗن آیہِ مےٚ نِش, کیازِ نِکاح چھِ پَران کُنہِ ساتہٕ یِوان, یہِ چھُ صرف خانٛدار سٕنٛدۍ, مےٚ حظ چھُ خُلا کَرُن, بَچہِ تہِ چھُ زامُت, یہِ چھُ صرف ٲب گٔنٛزراوان أمۍ سٕنٛدۍ. بہٕ ووتُس تٔمِس پَتہٕ لاسٹَس, مےٚ ژٕ وَن تہٕ مےٚ اکھ ہَتھ ژےٚ ؤنِتھ وۄنۍ یِم سٲری ٲب وۄنۍ, خۄدا زانان کۭژاہ آسہِ یِمن منٛز حقیٖقت. ژےٚ نِش آسان ٲب مُمکِن چھُ, اگر اَتھ دَل دِمو تِم آسن نہٕ پَتہٕ ٲب تہِ مُمکِن کِہیٖنۍ, آسہِ ما کانٛہہ ٲب, مگر ٲبو وَرٲے چھُنہٕ. وۄنۍ چھا چانٮ۪ن نظرَن منٛز أمِس چٲنِس خانٛدارَس کانٛہہ خوٗبی؟ وللہ یِتھَے پٲٹھۍ پرُژھ اَسہِ. أمۍ حظ دیُت دٮ۪ما تہٕ دوٚپُن اہن حظ اَکھ خوٗبی چھَس. مےٚ دوٚپُس کیٛاہ؟ دوٚپُن نٮ۪ماز منٛز چھُنہٕ ترٛاوان زٕہٕنۍ. وللہ یِتھَے پٲٹھۍ ووتُن. دوٚپُن نٮ۪ماز کبھی نہیں چھوڑتا, دوٚپُن کٲم آسہِ, دوٚپُن بیٚیہِ حظ چھُ بِزنِس مین, مگر نٮ۪ماز حظ چھُ پَران وقتَس پٮ۪ٹھ. ییٚلہِ حظ أمۍ یہِ ووٚن, مےٚ دوٚپُس کَر اللہ تعالیٰ ہَس کُن رجوٗع, مےٚ دوٚپُس أتھۍ خوٗبی کُن ترٛاو نظر, کیٛازِ قۄرانہِ مجیٖد چھُ وَنان اِنَّ الصَّلاۃ تَنہا عَنِ الفَحشَاءِ وَالْمُنكَر, مےٚ دوٚپُس أتھۍ خوٗبی أکِس کُن کَر تہٕ نظر. مےٚ دوٚپُس ژٕ وٕچھ شرٲب چھِ وٕنکٮ۪نَس لٔڑکہٕ شہرَس منٛز, أسۍ ٲسۍ پَرُس جیل, تَتہِ ٲسۍ زیادٕ ڈرٛگسَس منٛز بنٛد. اَمہِ برونٛٹھ تہِ اوس مےٚ دۄن ؤرۍ یَن جیل, مگر تَمہِ ساتہٕ ٲسۍ تحریٖک حوالہٕ لُکھ ییٚتہِ واریاہ بنٛد. آز ییٚلہِ بہٕ اوسُس, آز ٲسۍ تَتہِ اَکثریت کٕہٕنٛز, یِم ڈرٛگ والٮ۪ن ہِنٛز. مےٚ ژٕ وٕچھ کُس طوٗفان چھُ شہرَس منٛز آمُت, کُس مُصیٖبت چھُ اَسہِ آمُت. اگر چٲنِس خانٛدارَس منٛز یہِ خوٗبی چھِ, ژٕ کیٛازِ چھُکھ نہٕ أتھۍ کُن وٕچھان؟ تُہۍ وٕچھِو رحمانَس تہٕ أمِس اِنسانَس منٛز چھِ یِہوٚے فرق. رحمان چھُنہ ہیٚرِ کَنۍ بِہِتھ, اگر ژےٚ منٛز نَمنَمَتھ خٲمی آسَن نہ, خوٗبی کیٛاہ آسہِ؟ اَکھ, خۄدا صٲب چھُ تٔتھۍ خوٗبی کُن وٕچھان. مگر اِنسان چھُ یوٗت کہِ اگر أمِس بیٚیِس بٲیِس منٛز آسنَس نہ نَمنَمَتھ خوٗبی, خٲمی آسہِ اَکٲے, سوے چھِ أسۍ گٔنٛزراوان. مےٚ گژھِ معٲفی دِنۍ, أسۍ چھِ مولوی صٲب, أسۍ چھِ کُنہِ ساتہٕ لُکَن پَران واز, مگر کُنہِ ساتہٕ گوٚو سِلِپاپ ٹنٛگ. أسۍ تہِ چھِنا اِنسانٕے, بَشر چھِنا, سون سورُے تٕرٛہَن ؤرۍ یَن ہُنٛد واز گژھِ لُکَن مٔشِتھ, أتھۍ غلطی لَگَن پَتہٕ. گوٚو تہِ ییٚتی واریاہَن جایَن. خۄدا صٲب دَپان اگر تُہۍ کٲنٛسہِ اِنسانَس منٛز خٲمی وٕچھِو, یِمَن خٲمیَن کیٛاہ کٔرِو؟ پَردٕ. خوٗبی ٲسِو اَنان برونٛہہ کُن. یہِ کوٚر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم. یہِ حظ چھِ أمِس مَردَس خٲطرٕ ساروی کھۄتہٕ بٔڑ نصیٖحت. أمِس کورِ منٛز ہٮ۪کَن خٲمی ٲسِتھ, کیٛازِ مِرِٹٕس ڈِمِرِٹٕس, خوٗبی تہٕ خٲمی, اَمہِ وَرٲے چھُنہٕ دُنیاہَس منٛز کٕہٕنۍ. فرمووُس رسول اکرم صلی اللہ علیہ وسلم, یِم أمِس منٛز خوٗبی آسنَے تِم أنۍ زِ برونٛہہ کُن, ییٚلہِ أمِس کُنہِ خٲمی کُن آسہِ پٮ۪وان نظر, یَکدَم ٲسۍ أمۍ سٕنٛز خوٗبی پاوان یاد. اللہ تعالیٰ دِنۍ اَسہِ یِم چیٖز پرٛزناونُک توفیٖق. اللہ تعالیٰ ہَس منٛگو رۄب العالمیٖنا یِم اَسہِ چٲنۍ حقوٗق چھِ رۄبا, پنٛنِس نبی سٕنٛدۍ حقوٗق چھِ رۄب العالمیٖنا, تِمَن ہِنٛز تہِ پہچان. اللہُمَ اَرِنَا الحَقَّ حَقًّا وَارْزُقْنَا اِتِّبَاعَهُ, اللہُمَ اَرِنَا الْبَاطِلَ بَاطِلًا وَارْزُقْنَا اِجْتِنَابَهُ. رۄب العالمیٖنا اَسہِ ہاو حق حق چہِ شکلہِ منٛز, پَتہٕ دِ حقَس پَتہٕ پَکنُک توفیٖق. رۄب العالمیٖنا اَسہِ ہاو بٲطِل تہِ, کیٛازِ اگر نہٕ بٲطِل آسہِ پَرزناوُن تَگہِ, وٕنکٮ۪نَس چھِ اَکثر لُکھ بٲطِلَسٕے منٛز مُبتلا, کیٛازِ تِم چھِ بٲطِلَسٕے سَمجان یِہوے چھُ حق. تَوَے ٲسۍ بہتریٖن دُعا منٛگان حضرت رسول اکرم صلی اللہ علیہ وسلم, کانٛہہ دَپیٛا ہے خۄدایا مےٚ ہاو بٲطِل, کَتھ چھِ وَنان؟ نبی ٲسۍ منٛگان رۄبَس, اللہُمَ اَرِنَا الْبَاطِلَ بَاطِلًا, رۄب العالمیٖنا مےٚ ہاو بٲطِل, بٲطِل کَتھ چھِ وَنان؟ وَرزُقْنَا اِجْتِنَابَہُ, پَتہٕ دِ تَمہِ بٲطِلہِ نِش مےٚ پَتھ روزنُک توفیٖق. یہِ دُعا گژھِ رۄب العالمیٖنَس منٛگُن, بہتریٖن دُعا, کیٛازِ وٕنکٮ۪نُک یُس دور چھُنہ دَجٲلی دور, یَتھ منٛز چھِ یِم اَصٕل چیٖز چھِ, اَسہِ چھُ بَتھ فِریب چھُنہ اَسہِ یِوان دِنہٕ, دَجالَس کیٛازِ وَنان دَجِل؟ یہِ چھُ دَجلہِ منٛز درٛامُت, دَجِل گوٚو فِریب. فِریب گوٚو یِتھ پٲٹھۍ سَرتَل چھِ آسان اَتھ کھالو پٮ۪ٹھ سۄنہٕ سُنٛد گِلَٹ, أتھۍ چھِ وَنان دَجِل عربی یَس اَندَر. دَجالَس چھِ دَجِل وَنان, دَجال وَنان اَمہِ موٗجوٗبَن سُہ یَتھ جنت وَنہِ سُہ آسہِ نہٕ جنت, سُہ آسہِ جہنم, یَتھ سُہ جہنم وَنہِ سُے آسہِ جنت. وٕنکٮ۪نَس یِم ژےٚ کھوکھلے نارٕ چھِ نہ یِوان دِنہٕ, یِمن منٛز چھُ چانہِ خٲطرٕ گاٹے گاٹہٕ, نۄقصانٕے نۄقصان, ژٕ چھُکھ سَمجان یِمنٕے منٛز فٲیدٕ, ژٕ دَپکھ مےٚ یَتھ حظ مولوی صٲبٕے چھُ غلط, یی وَنان چھُ یی چھُ غلط. تَوَے ٲسۍ دعا منٛگان حضرت رسول اکرم صلی اللہ علیہ وسلم, رۄب العالمیٖنا مےٚ ہاو حق حق چہِ شکلہِ منٛز,
پدیم حقس پات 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 نکتافیت و ارین الباتیلا باتیلا ورزوکنا اجتنابا به هم باتیل باتیل چی شکلی مز پدیم تامینشان پات روز نکتافیت رب العالمین اسم انگار با یه دعا کر سینس حقس اندر قبول رب العالمین یمن دوان بچن اون کسی نکاح گو رب العالمین یمن تی دی آخر چین حقوق پرزناو نکتافیت رب العالمین یم بناو آخر چین خطر چشمانی چهجار اچنی استندک رب العالمین یہندس رشتس کر برکت یمن ترا پان وین مایت محبت یمن ترا پان وین مایت ملسار رب یہند رشتہ پوشناو یہندس رشتس کر برکت رب العالمین سانن گنہن کر مغفرت سانس مالس ماج کر مغفرت سانن بینن باین کر مغفرت یل اسوات واست کر مغفرت رب العالمین اسندر یوس بیمار تمس شفا یوس مریض تمس شفا رب سانن بدنن شفا سانن دادن دوا سان مشکل سہل تا آسان رب سان زراعت اس برکت سانس کاربار اس برکت سانس تجارت اس برکت سانن باغن برکت سانن نیکین برکت سانن گنہن مغفرت رب العالمین کوری مالن چار سازی گوبر مالن چار سازی بے اولادن سوز اولاد بے روزگارن سوز روزگار رب یمن سوزمت چھ تہندس روزگارس برکت سانس تجارتس برکت رب العالمین قرض کے لفظ نجات رب العالمین یمن قرض تہندس قرضس نکھوت رب العالمین اسہ دینک بہار اسہ اسلامک بہار رب العالمین آخرس پہ منگان یمہ بابرکت مجلس ہند طرف سوز بے شمار درود السلام سانس ہادی سانس مرشدس سانس وتحال کس سانس پیشواس سانس رہبر کاملس یہند نام مبارک حضرت محمد عربی صلی اللہ علیہ وآلہ وسلم یمو زندگی ہندس قدمس قدمس پہ سن مکمل رہبری تو رہنمائی کرم اللہم صلی علی محمد وعلی آل محمد کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید مجید اللہم بارک علی محمد وعلی آل محمد کما بارکت علی ابراہیم وعلى آل إبراهيم إنك حميد مجيد ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين اخ سكنز بكري إجاب قبول يوز أشرف صاحب تهز بچي زهرا أشرف أمس نکاح چھ گسان از اسے نائر رفیق صاحب ستن نائر رفیق نائر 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 NAIYER نائر رفیق صاحب ستن ام سند یہ کور اہس نائر رفیق صاحب طرف مہر مقرر کنوہ لچھ روپیے بصورت زیورات یہ سوری تروہ اس وصول ات مہرس بدل زہرا اشرف پن نفس نائر رفیق صاحب بخشان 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 ٹیکن بیاکھ بخشان گوا تشنا گوا بخشان الحمد للہ الحمد للہ نائر رفیق صاحب یہ زہرا اشرف اس تہند طرف کور مہر مقرر بصورت زیورات کنوہ لچھ روپیے یہ سوری تروہ اہس وصول ات مہرس بدل بخوش زہرا اشرفن پن نفس تہ نائر رفیق صاحبس تہ کرو قبول کروز قبول کروز قبول اللہم بارک لکما و علیکما و جمع بینکما فی خیر اللہم بارک لکما و علیکما و جمع بینکما فی خیر ربنا حب لنا من ازواجنا و ذریاتنا قرۃ اعین و جعلنا للمتقین اماما ربی یسر ولا تعسر و تمم بالخیر اللہم احسن عاقبتنا فی الامور کلها و اجرنا من خزی دنیا و عذاب الاخرہ ربنا تقبل منا انک انت السمیع العلیم و تب علینا انک انت التواب الرحیم السلام علیکم چلو دونوں گارن چھ مبارک میانہ طرف کرو سائنس تھی بسم اللہ قلم بسم اللہ کرو آزان Allah